قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للمؤمنين، والنار للعاصين. الصلاة والسلام على سيدنا ونبينا وشفيعنا وحبيب قلوبنا وطبيب نفوسنا، جد الحسن والحسين أبي القاسم محمد. اللهم صل على محمد وآل محمد. وعلى آل الطيبين الطاهرين المعصومين المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد. ولعنة الله على أعدائهم أجمعين. أما بعد، فقد قال الله تبارك وتعالى في القرآن الكريم، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. قل لا أسألكم عليه أجرا إلا المودة في القربى. صدق الله العلي العظيم. اللهم كن لوليك الحجة ابن الحسن صلواتك عليه في هذه الساعة وفي كل ساعة وليا وقائدا ودليلا وعينا حتى تسكنه وتمتعه فيها برحمتك يا أرحم الراحمين. اللهم صل على الہی پاک پروردگارا، شفیع رحمت للعالمین، احمد مجتبیٰ، محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، خدایا سانٮ۪ن گۄنہن کر گُذران۔ پروردگارا، ییٚمہِ دُنیا نیٖزِ باتوبہٕ با ایمان۔ خداوندا، وقتِ نزع کٔرزِ آسان۔ فشارِ قبرِ نِش، وحشتِ قبرِ نِش تھٲیزِ اسہِ محفوظ۔ پروردگارا، شفیع اسیرِ شام امام زین العابدین علیہ السلام، کُلہِ بیمارن مریضن کر شفائے عاجل عطا۔ مدِ نظر بیمار، حاضرینن منٛز کانٛہہ بیمار، یتھ محلس منٛز کانٛہہ بیمار، بیمار دارو، مریض دارو التماس کوٚرمُت، پروردگارا، تِمن بیمارن مریضن شفیع دستِ بریدہ ابوالفضل العباس علیہ الصلوۃ والسلام۔ خدایا، نا امید ہیٚتِن گژھٕنۍ، ڈاکٹرو کوٚرُکھ جواب۔ پروردگارا، یہِ اربعین اوٚنُے شفیع پروردگارا، پننہِ دوا خانُک دوا کٔرُکھ عطا، پننہِ شفا خانُک شفا کٔرُکھ نصیب۔ یِمن بیٚنٮ۪ن کورٮ۪ن وُنہِ کۄچھِ خٲلی، بحقِ جناب سکینہ علیہا السلام۔ خدایا، تِہنٛزٕ کۄچھِ کر آباد۔ یِمن اولاد سوٗزتھکھ، تِم رچھُکھ از ہر بلا۔ پروردگارا، بحقِ زہرا سلام اللہ علیہا، سانٮ۪ن بچن بچین کر علمُک تہٕ کامیٲبی ہُنٛد بہار عطا۔ رہبر معظم، مراجع کرام، علماء دین رچھُکھ از ہر بلا۔ پروردگارا، ظلم تہٕ ظٲلم کر فنا۔ امریکہ جنایت کار، اسرائیل غاصب کرُن نیست نابود۔ پروردگارا، یتھ یتھ جایہِ وٕنکیٚس جنگِ ظلمس منٛز مومن مومنات، عزادارانِ حسین، خداوندا، پارا چنارس منٛز، غزہس منٛز، فلسطینس منٛز، منٛز۔ بپاس مظلوم کربلا امام حسین علیہ السلام، تِم کرُکھ امہِ ظلمہٕ نِش آزاد۔ سانہِ وقتُک امام کرُن سانہِ عہد ظہور۔ خدایا، اسہِ کر حج بیت اللہ، زیارت 14 معصومین پاک علیہم السلام نصیب۔ خداوندا، یتھ ؤریس منٛز گٔے محروم، پروردگارا، سالہِ آیندُک یہِ اربعین کر اسہِ کربلاہس منٛز نصیب۔ خداوندا، یِم زوار چھِ وٕنکیٚس رواں دواں کربلاہس منٛز، خداوندا، تِہُنٛد سفر کر بے خطر، یہِ زیارت تھاو قبول۔ خداوندا، صاحب تجارتن، صاحب زراعتن کر برکت، صاحب نظرس تھاو یہِ نیاز قبول۔ پروردگارا، ییٚمہِ دُنیا نیٖتکھ مومن و مومنات، مسلمین و مسلمات، اموات حاضرین، تازٕ مرحومین، اموات صاحب نظر، تِم کرُکھ غریق بحرِ رحمت۔ سانہِ وقتُک امام کرُن سانہِ عہد ظہور۔ بر شان شہدائے کربلا و اسیران کربلا بلند صلوات۔ صل علی محمد۔ اللہ تبارک و تعالیٰ سُنٛد چھُ حمد تہٕ ثنا، ییٚمۍ توفیق کوٚر عطا آز یتھ 19 صفر المظفر 1446 ہجریُک شب، اور اکھ شب چھُ نزدیٖک أسۍ اربعین، یُس زن 40 چھُ سرکار سید الشہداء امام حسین علیہ الصلوۃ والسلام سُنٛد۔ انشاءاللہ خدا کٔرنو انشاءاللہ الرحمن یہِ اربعین نصیب۔ کیازِ یہِ چھُ ساروی کھۄتہٕ عظیٖم نعمت۔ چونکہ اکھ شبہات، اکھ سوال چھُ ذہنس منٛز یہِ گژھان، خصوصاً یتھ اربعینس پٮ۪ٹھ، کہ کیازِ چھِ أسۍ امام حسین علیہ الصلوۃ والسلام سُنٛدُے اربعین مناوان؟ یعنی 40 دۄہ شہادت پٮ۪ٹھٕ پگاہ تام، یہِ 40 کیازِ چھِ أسۍ امام حسینٕے مناوان؟ أسۍ کیازِ چھِنہٕ یہِ جناب زہرا سلام اللہ علیہا سُنٛد مناوان، پیغمبر خدا صلی اللہ علیہ وآلہ وسلم سُنٛد مناوان؟ کیازِ تِم چھِ خداوند عالمس پتہٕ یِمن عظمت چھُ، رحمت للعالمین یِم زن چھِ، اسہِ پزِ ہا جناب رسول خدا صلی اللہ علیہ وسلم سُنٛد 40 تہِ مناوُن۔ اسہِ پزِ ہا امیر المومنین علیہ السلام، یُس زن روزٕ دار محرابس منٛز آو شہید کرنہٕ۔ کیازِ چھِ أسۍ امام حسینٕے مناوان؟ اکھ چھِ أسۍ وٕچھان، بظٲہر چھِ أسۍ امام حسینس مناوان، بیٚیہِ اگر اسہِ گرس منٛز کانٛہہ ییٚمہِ دُنیا، تٔمۍ سُنٛد چھِ أسۍ 40 مناوان۔ یہِ اکھ ذہنس منٛز یہِ سوال پٲدٕ گژھُن چھُ اصل، مگر اگر أسۍ اتھ بیک گراوُنٛڈ وٕچھو، امِچ حقیٖقت وٕچھو، یہِ چھُنہٕ سُہ 40 یُس أسۍ پننٮ۪ن مۄردن چھِ مناوان۔ اسہِ چھِ رِوایت کہِ 40 دۄہن چھُ أمِس میتس آسان وُنہِ گرٕچ کل، روح چھُ آسان وُنہِ أمۍ سُنٛد بے قرار، وُنہِ چھُنہٕ آسان یہِ آرام روٚٹمُت۔ توے چھِ أسۍ 40 دۄہن قرآن خوٲنی کران یا نذر و نیاز کران یا 40 پتہٕ مجلس کران برگزار، تاکہِ أمِس یُس اسہِ نِش جُدا گوٚو یہِ میت، أمۍ سٕنٛز خدا کرِ أمِس پٮ۪ٹھ رحم، أمۍ سٕنٛز قبر گژھِ پُر نوٗر۔ یہِ چھُ اکھ کنسپٹ۔ اور روایت تہِ چھُ اسہِ کہِ 40 چھِ کینٛہہ راز۔ جناب موسیٰ علیہ الصلوۃ والسلام ییٚلہِ کوہِ طورس پٮ۪ٹھ نیوٗ تشریف، 3 دۄہن اوس أمِس دعوت، مگر پروردگار عالم چھُ سُہ فرماوان، نسا ژٕ بیٚہہ 40، یہِ میٖقات کر ژٕ برابر۔ وواعدنا موسیٰ 30 لیلة۔ 30 دۄہن رٲژن ہُنٛد اوس دعوت، مگر خدایَن دوٚپُس، وأتممناها بعشر، یعنی بہٕ چھُس یژھان 10 دۄہ ژےٚ بیٚیہِ، تاکہِ میٖقات اربعینُک گژھِ ژےٚ برابر۔ 40 ؤری پتہٕ کوٚر رحمت للعالمین احمد مجتبیٰ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمو کوٚر اعلان رسالت۔ تِم ٲسۍ گۄڈٕ پٮ۪ٹھے نبی۔ یُس اسہِ اہل تشیعن عقیدٕ چھُ کہِ نبی چھُ آسان ماجہِ ہٕنٛدِس شِکمس منٛز تہِ نبی۔ نبی چھُ آسان، یہِ نہٕ کینٛہہ، کانٛہہ دَپہِ، نہ حظ، سُہ بنیو 40 وُہٕرۍ، نہ، 40 وُہٕرۍ کوٚرُن اعلان۔ یِتھ پٲٹھۍ اَسہِ خود چھُ رسول اللہ صلی اللہ علیہ وسلم فرماوان، "كنت نبيا"، بہٕ اوسُس تَمہِ ساتہٕ تہِ نبی، ییٚمہِ ساتہٕ جناب آدم اوس بین ماء و طین۔ وُنہِ اوس سُہ، تٔمۍ سُنٛد سٹرکچرٕے بنان، بہٕ اوسُس تَمہِ ساتہٕ تہِ نبی۔ جناب عیسیٰ علیہ السلامن دیُت مجلس منٛزٕے صدا، "انی عبد اللہ آتانی الکتاب وجعلنی نبیا۔" خوب، یہِ 40 چھُ اکھ راز، دپان اگر کانٛہہ 40 دۄہن حرام ترٛایہِ، صرف کرِ خالص پروردگار عالمین سٕنٛز عبادت، پروردگار عالم چھُ أمۍ سٕنٛدِس اتھ دِلس منٛز تِم نورٲنی جلوٕ کران پٲدٕ، یہِ نہٕ انسانس چھُ آسان کانٛہہ۔ اسہِ سنت، اکھ چھُ یہِ سنت جناب جابر بن عبداللہ الانصاری سٕنٛز، کیازِ گۄڈٕنیُک زٲیِر، یعنی 40 دۄہن اوس یہِ مسافر تنہِ تنہا، کانٛہہ اوسُس نہٕ یِوان اتھ قبرِ پٮ۪ٹھ۔ 40 دۄہہِ ووت جناب جابر بن عبداللہ الانصاری، چھُ ماشاءاللہ ذاکر صٲب چھُ ییٚتہِ، تُہۍ چھِو مرثین منٛز پران کہِ یُس امام حسین علیہ السلام سُنٛد گۄڈٕنیُک زٲیِر اوس، سُہ اوس جناب جابر بن عبداللہ، رٲوی زِ دوٚپنم مےٚ قبر ہاوتم۔ یعنی أمِس اوس وۄنۍ چشمانہِ مُبارکن گوٚمُت گاش، نابینا اوس گوٚمُت۔ مگر جناب جابر بن عبداللہ انصاری ووت کوٚتتھ؟ اتھ قبرِ امام حسین علیہ السلام۔ یہِ چھُ اکھ سنت۔ دوٚیِم چھُ لیکھان علماء کہِ یہِ 40 ہسا اوس ییٚمہِ ساتہٕ اسرا کٔرِکھ شامہٕ منٛزٕ آزاد، تِم تہِ ہسا وٲتۍ أتھۍ اربعینس پٮ۪ٹھ کربلا۔ وۄنۍ چھُ اتھ منٛز بحث، گۄڈٕنِکہِ 40مہِ وٲتیا کِنہٕ دوٚیمہِ، مگر وٲتۍ 40مِس پٮ۪ٹھ۔ مےٚ چھُنہٕ ییٚتٮ۪تھ یہِ بحث، چوٗنٛکہِ وقت گژھِ واریاہ، چوٗنٛکہِ آیت اللہ مرتضیٰ مطہری صٲب چھُ، تِم چھِ منکر نسا، تِم چھِ دپان دوٚیمہِ اربعین۔ مگر یورٕ چھِ کینٛہہ علماء تِم تہِ، تِم چھِ دپان نہ حظ، گۄڈٕنِکے اربعین۔ خیر، گۄڈٕنِکۍ وٲتۍ یا دوٚیمہِ، مگر وٲتۍ 40مہِ۔ یہِ چھِ دوٚیِم رِوایت۔ ترٛیٚیِم رِوایت چھِ کہِ 40ہِم کیازِ چھُ یوٗتاہ امام حسینن؟ 40 دۄہن تھووُکھ سرِ مُبارک امہِ بدٕ نِش دوٗر۔ گاہے اوس نیزن پٮ۪ٹھ، گاہے اوس دروازن پٮ۪ٹھ، گاہے اوس کھوٗر سٕنٛدِس تنوٗرس منٛز، گاہے اوسُکھ کُلِس ترٛوومُت اویزان۔ رِوایت چھِ 40مِسٕے پٮ۪ٹھ اوٚنُکھ واپس، پتہٕ کوٚرُکھ سرِ امام حسین اتھ سۭتۍ دفن۔ یُس أسۍ آز وٕچھان چھِ، یہِ نوٗرٲنی اکھ سہلاب آو پکان، خداوند عالم کٔرِنکھ زیارت قبوٗل، انشاءاللہ اسہِ تہِ کٔرِن انشاءاللہ نصیب۔ یعنی یہِ کیازِ چھُ یوٗتاہ مُہِم تہٕ اہم؟ دپان یہِ چھُ عاشورٕچ یاد اسہِ بیٚیہِ تازٕ کران۔ یُس پیغام امام حسین علیہ الصلوۃ والسلامن اوس اوٚنمُت، کوٚتتھ تام؟ اتھ میدانِ کربلاہس تام۔ اتھ کٔر رٲچھ جناب ام المصائب حضرت زینب کبریٰ سلام، صلوات پٔرِو تس ناو۔ رٲچھ کٔرٕن اتھ پیغامس۔ توے چھُ علامہ اقبال فرماوان، حدیث عشق دو باب است، ایک کربلا، دوم دمشق۔ دوٚپُن، اگر أسۍ وٕچھو، یہِ کربلا چھِ عشقٕچ اکھ کِتاب۔ یہِ چھَنہٕ جذباتن ہٕنٛز کِتاب کینٛہہ، یہِ چھُنہٕ جذباتن ہُنٛد قیام کینٛہہ، یہِ چھُ عشقُک اکھ۔ یِتھ پٲٹھۍ وٕچھان چھِ جناب ابراہیم علیہ الصلوۃ والسلامس ییٚلہِ نمروٗدن تھایو نار زٲلِتھ، دوٚپُن، یہِ ہسا ترٛاوون نارس منٛز۔ اتٮ۪تھ تہِ ونان علامہ اقبال اعلی اللہ مقامہ، دپان کہِ ییٚلہِ جناب ابراہیم اوس وُنہِ سونٛچان، عقل ٲس وُنہِ سونٛچان، مگر عشقن تُج وۄٹھ تہٕ لگٲوٕن نارس منٛز۔ یِتھے پٲٹھۍ یہِ چھُ عشق، کربلا چھُ عشق، کربلا چھُ فکر، کربلا چھُ تدبر۔ دوٚپُن، اتھ ہسا چھِ زٕ ویلیو، یِم چھِ کِتاب چھِ، اتھ چھِ زٕ ویلیو۔ اکھ ہسا کوٚر یکی حسین رقم قد و دیگری زینب۔ یعنی یُس پیغام عاشورُک دۄہ تُل اولیاء مکرم حضرت زینب کبریٰ سلام اللہ علیہن، یہِ واتنووُن کوفس منٛز، شامس منٛز، دربارس منٛز، بازرس منٛز، زندانس منٛز، پتہٕ آیہِ واپس، وٲژ بیٚیہِ أتھۍ قبرِ پٮ۪ٹھ، یِہوٚے اوس اربعین۔ یعنی اتھ پیغامس کٔرٕکھ رٲچھ۔ یہِ پیغام واتنووُکھ جایہِ جایہِ، ایوانن منٛز واتنووُکھ۔ ترٛیٚیِم چھِ رِوایت اسہِ نِش، توجہ چھا؟ بہٕ چھُس وَنان اربعین کیازِ چھُ اسہِ یوٗتاہ مُہِم، یہِ کیازِ چھُ یوٗتاہ امپارٹنٹ؟ أسۍ کیازِ دپان، ہے خدایا، اسہِ تیٖتِس کالس نی زن أسۍ تہِ گژھو نجفہٕ پٮ۪ٹھٕ کربلا امام حسینس منٛگُن گژھِ، خدایس گژھِ دعا کرُن۔ اور یہِ چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ نصیٖب گژھان ییٚمِس وقتُک امام کرِ دستخط۔ یعنی یہِ چھُ تٔمِس آغس ہیوٚن مٔنٛگِتھ یہِ زیارت۔ ترٛیٚیِم چھُ روایت امام حسن عسکری علیہ الصلوۃ والسلام فرماوان، علامات المؤمن خمس، پانٛژھ نشٲنی چھو أکِس مومنس۔ مثلاً اگر أسۍ وٕچھو پولیس وول، أمِس کیٛاہ چھِ نشٲنی؟ وردی۔ اگر مولوی صٲب، آغہٕ مولوی صٲب وٕچھو، أمِس چھُ سفید عمام۔ اگر آغہٕ صٲب وٕچھو، تٔمِس چھُ کرٛہُن عمام۔ یہِ چھِ نشٲنی۔ پرٛٮ۪تھ کُنہِ چیٖزس چھُ کانٛہہ نتہٕ کانٛہہ نشٲنی آسان، ییٚمہِ سۭتۍ أسۍ لبنہٕ چھِ یِوان۔ سون آغہٕ امام حسن عسکری علیہ السلام فرماوان، مومنس چھِ پانٛژھ علامت، یہِ وٕچھِو أمِس چھا یہِ۔ گۄڈٕنیُک فرماوان، صلاة إحدى الخمسين، یہِ چھُ 24 گٲنٛٹن منٛز 51 رکٲژ۔ وۄنۍ دِمو نظر، أسۍ چھا پران کِنہٕ اَسہِ وۄنۍ نٮ۪ماز صبح تہِ اَتھَے گژھان؟ پتہٕ وَنو پننِس پانس مومن کمہِ زبٲنۍ وَنو، کمہِ عقیٖدٕ وَنو۔ 17 رکٲژ چھِ وٲجِب، 11 رکٲژ چھِ تہجد، پتہٕ وٕچھو أسۍ باقٕے یِم اَسہِ نوافل چھِ، یِم چھِ رلٲوِتھ گژھان 51 رکٲژ۔ دَپان مومن سٕنٛز اکھ علامت چھِ، یہِ چھُ 51 رکٲژ پران۔ دوٚیِم، والتختم في اليمين، أمۍ سٕنٛدِس دٔچھنِس اَتھس چھِ آسان وٲج لٲگِتھ۔ یہِ چھِ مومن سٕنٛز علامت۔ البتہ بہٕ اوسُس راتھ أکِس جایہِ کران عرض، کار چھُنہٕ کرُن پتہٕ واجہِ کارا کِہیٖنۍ۔ اَڑیو دوٚپ، نہ حظ، یہِ کرٛانٛکھ لاگ، اَمہِ سۭتۍ بننے رۄپیہِ۔ کینٛژو دوٚپ، نہ حظ، یہِ لاگ، اَمہِ سۭتۍ گژھی صحت۔ پتہٕ اوس پٔتمہِ لٹہِ اکھ جوانا، تٔمۍ کوٚر اصل سوال۔ دوٚپُس، ہے جناب، ییٚمہِ سۭتۍ کیٛاہ گژھِ؟ کُس تام کرٛانٛکھا وٕچھُن، یہِ کہِ یمنی اوسا، عقیٖق اوسا، کیٛاہ اوس؟ دوٚپُس، اَمہِ سۭتۍ روزی صحت۔ دوٚپُس، اَدٕ ژٕ کیٛازِ بٮ۪مار آسان؟ ژےٚ نِش ہے یوٗتاہ کال گوٚو۔ چھُنا لاجِک چھَنا، آز چھُنا عقل۔ آز چھُنہٕ یہِ سُہ دیٖن أسۍ وَنو یَتھ نہٕ عقل آسہِ نہ۔ سون دیٖن چھُ عقلہِ پٮ۪ٹھ مبنی۔ البتہ سۄ عقل یۄس سالم عقل آسہِ۔ نتہٕ چھِ آز عقل مند واریاہ پننِس پانس ونان، مگر تِم آسان ساروی کھۄتہٕ بٔڑۍ بیوقوف۔ عقل، دوٚپنس، اگر جناب امہِ سۭتۍ مےٚ رۄپیہِ بنن، ژٕ کیازِ بیچھان؟ ژےٚ نِشے ؤری کھنٛڈ اوس یہِ۔ لہذا امہِ خٲطرٕ چھُنہٕ یہِ، ہاں، اَمِکۍ اثرات چھِ، تِم ونان، یِم زانان آسان علمِ نجومی کیٛاہ چھُ، تِم ونان، نسا یتھ کنہِ چھُ یہِ اثر، چون مزاج، سُہ گوٚو اکھ۔ بیٛاکھ گوٚو نہ، ملامت چھُ مومن سٕنٛز۔ اَسہِ چھُ الحمدللہ ییٚتٮ۪تھ بُزرگ، پروردگار عالم تھٲیِن یِہُنٛد سایہِ اَسہِ باقٕے۔ تُہۍ پرٛژھِو یِمن، ییٚلہِ یِم برونٛہہ ٲسۍ کُنہِ جایہِ، کُنہِ ڈپارٹمنٹس منٛز، کُنہِ جایہِ گژھان انجان، پتہٕ ٲسۍ وٕچھان کٲنٛسہِ دٔچھنِس اتھس وٲج، خانہ خواہ اوس دِلس منٛز گژھان، یہِ گژھِ پننُے مومن بوے۔ چھُ حظ؟ اگرچہِ وۄنۍ آز چھِ سٲری لاگان، أسۍ چھِنہٕ کٕہٕنۍ دَپان لٲگِو، اَتھ منٛز کیٛاہ چھُ؟ مگر حدِ اقل اکھ علامت ٲس تَمہِ ساتہٕ امام فرماوان، یہِ حظ چھو مومن سٕنٛز علامت۔ وٲج گژھِ لاگٕنۍ، بلکہِ دعا چھُ کہِ حدیث تہِ چھُ، ییٚمِس عقیٖقٕچ وٲج آسہِ اَتھس منٛز، فیروز آسہِ، پروردگار عالم چھُنہٕ أمۍ سٕنٛدِ اَتھٕ خٲلی ترٛاوان، أمۍ سُنٛد دعا چھُ مستجاب کران۔ لہذا یہِ چھُ دوٚیِم۔ ترٛیٚیِم فرماوان، وتحفر الجبین۔ ترٛیٚیِم علامت تہٕ نِشٲنی چھِ أمِس، یہِ چھُ خاکس پٮ۪ٹھ کران سجدٕ۔ توے چھِ روایت حضرت امام صادق علیہ السلام فرماوان، یُس سجدٕ یِیہِ تربت سید شہداس پٮ۪ٹھ کرنہٕ، سۄ نماز چھُ عروجس، معراجس واتان۔ یعنی یِم پردٕ اتھ چھِ آسان آسمانٕکۍ گٔمٕتۍ حٲیِل، اگر اتھ سجدٕ گاہس پٮ۪ٹھ نماز پٔرٕن، خدا چھُ تِم پردٕ تھوٚد تُلان، أمۍ سٕنٛز نماز چھُ قبوٗل کران۔ لہذا یہِ گژھِ سجدٕ گاہ انسانس آسُن، یہِ چھُ علامت۔ بہٕ کرٕ ییٚتٮ۪تھ تہِ عرض، چوٗنٛکہِ وۄنۍ نوٚو ماڈٲرٕن زمانہٕ آو، نٔو جنریشن آیہِ، شاید یِمن چھا پتہ کِنہٕ نہ، زٲنِتھ مٲنِتھ چھِ لگان بِچٲرۍ غفلت۔ کہِ برونٛہہ اوس ییٚلہِ تہِ کانٛہہ ییٚتہِ پٮ۪ٹھ وسہِ ہا، سرینگر وسہِ ہا، باقین جاین، تٔمِس اوس سجدٕ گاہن آسان۔ وُنہِ تہِ ما آسہِ واقعن، وُنہِ تہِ چھِ واریاہ۔ یا گاڑِ منٛز تھاوان توتہِ جاے نماز تہٕ سجدٕ گاہ سۭتۍ، کُنہِ جایہِ ما پیٚیہِ نماز پرٕنۍ۔ مگر اگر أزِچ جنریشن وٕچھِ، یِم دپان گۄڈے چارجر گوٚژھ نہٕ مٔشِتھ گژھُن، یِمن گژھِ پاور بینک آسُن سۭتۍ، یِمن گژھِ چارجر، یہِ بلاے گژھِ نہٕ یِمن گژھٕنۍ، ہُہ پیٚیِن أتھی۔ یۄس علامت چھِ أمِس مؤمنس، سۄ چھنہٕ یِمن آسان چندس۔ أسۍ ٲسۍ ییٚمہِ ساتہٕ دِلہِ ٲسۍ گژھان، پتہٕ کوٚرُکھ اَکہِ دۄہ تلٲشی، تٔمۍ کوٚڑ چندٕ منٛز مےٚ سجدٕ، ووٚن، "یہ کیا ہے؟" دوٚپُن، "یہ مٹی ہے۔" دوٚپُن، "یہ کیوں رکھی ہے؟" دوٚپُس، "ہم پوجا کرتے ہیں۔" وۄنۍ کیٛاہ وَنہس بہٕ؟ دوٚپُن، "نہیں، نہیں، یہِ أسۍ ترٛاووے نہٕ اندر یہِ کِہیٖنۍ۔" دوٚپُس، "ژٕ ترٛاو سکریٖنس منٛز، ییٚلہِ اَتھ کینٛہہ باسہِ، تیٚلہِ تُلہٕ بہٕ تھوٚد۔" پتہٕ آو بیٛاکھ نفر تَتٮ۪تھ، دوٚپُن، سیوٚد ووٚنُن، "شیعہ ہو؟" دوٚپُن، "ہاں۔" دوٚپُن، "چلو، چلو، نِکلو۔" یہِ ٲس علامت اکھ، اَمہِ برکت ٲسۍ کمن کمن، روایت تہِ چھِ، تُہۍ وٕچھِو، پرٛٮ۪تھ کانٛہہ تُربت کھیٚنۍ چھِ حرام، چھُنہٕ حظ؟ چھا پرٛٮ۪تھ کانٛہہ تُربت کھیٚنۍ؟ ہٮ۪کوا کانٛہہ میٚژ کھٮ۪تھ؟ پیغمبر صٲبنہِ قبرِ پٮ۪ٹھ تُلا بہٕ میٚژ، ہٮ۪کا کھٮ۪تھ؟ امام موسیٰ کاظم؟ نہ۔ الا فرماوان خود رسول اللہ صلی اللہ علیہ وسلم روایت، زیارت ناحیس منٛز چھُ امام زمان علیہ السلام فرماوان کہ اے میانہِ جدٕ، ژےٚ ٲسۍ سلام، ییٚمۍ سٕنٛدِس تُربتس منٛز خداین تھوو شفا، پرٛٮ۪تھ لا علاج دٲدِ چھُ دوا تُربت سید الشہداء۔ صلی علی محمد۔ لہذا یہِ تُربت، توے چھِ أسۍ ییٚلہِ بچہِ بدُنیا یِوان، أسۍ گژھان أمِس خاکہِ تُربت تراوان۔ دپان گۄڈٕ گوٚژھ ماجہِ ہُنٛد شیٖر چنہٕ برونٛہہ یہِ تُربت سید الشہداء رٹان۔ یہِ چھِ علامت مومن سٕنٛز۔ اور ژوٗرِم فرماوان، "والجهر بسم الله الرحمن الرحيم"۔ یہِ چھُ بڑِ پران بسم اللہ الرحمن الرحیم، پرُن تہِ گژھِ، اتھ چھِ برکات۔ ییٚمہِ ساتہٕ فرعون، یہِ وقتُک ظٲلم، ییٚلہِ جناب موسیٰ تنگ اوٚنُن خدایس سُنٛد، ہتا ییٚمِس کر تہٕ کینٛہہ عذابا نٲزِل، أمۍ رنجنٲے میٲنۍ یِم دوس، میٲنۍ فالوور۔ پروردگار عالمن دوٚپُس، اے موسیٰ، مےٚ آسہِ ہا أمِس پٮ۪ٹھ عذاب کوٚرمُت، مگر أمۍ چھُ دروازس تھوٚومُت لیکھِتھ بسم اللہ الرحمن، مےٚ چھُ شرم گژھان أمِس کرٕ بہٕ عذاب۔ وۄنۍ وٕچھِو تُہۍ عجیٖب، پتہٕ چھُ پننٮ۪ن گرن پٮ۪ٹھ اَسہِ کیٛاہ چھُ لٲگمٕتۍ؟ گُرۍ نال۔ اَسہِ کیٛاہ چھِ لٲگمٕتۍ؟ چپنہِ کھۄر۔ اوترٕ اوس أکِس گاڑِ، حقیٖقتاً أکِس گاڑِ اوس، سُہ اوس سوشل میٖڈیاہَس پٮ۪ٹھ، تٔمۍ اوس بوٚڑ چپنہِ کھۄرا نٔو گٲڑۍ کٔڑمٕژ۔ تٔمۍ اوس تھوٚومُت چپنہِ کھۄر تَتھ نٲلۍ، پٔتۍ کِنۍ اوس لیوٚکھمُت، اگر ژےٚ ییٖژاہ ٹٲٹھ چھے گٲڑۍ، تیٚلہِ ترٛٲوزِ یہِ چپنہِ کھۄر پانَس نٲلۍ، کیٛازِ گاڑِ کھۄتہٕ چھُے زُو پَنُن۔ یِم چھِ تِم عقلہِ ہٕنٛز آسان، یِم چھیی نہٕ اَسہِ کُنہِ نہ رِوایتَن منٛز کُنہِ۔ اچھا، بَچَس چھُ دَپان، أمِس حظ لٔج نظر، تُلان تہٕ لاگان بَٹَن ہٕنٛدۍ پٲٹھۍ، وَن تِم لاگٕنۍ تِم کرٛہِنۍ ٹیٚکۍ۔ یہِ دیٖن کَتہِ اوٚنُس؟ یہِ کٔمۍ ووٚن؟ ہاں، آیت الکرسی پٔرِوُس، دُعا پٔرِوُس، تُربت تھٲیوُس سۭتۍ، یا حتیٰ حرزِ امام جواد علیہ السلام چھِ اَسہِ رِوایت، ییٚمِس سُہ گٔنٛڈِتھ آسہِ، تٔمِس پورِ نہٕ نظر کِہیٖنۍ۔ نظر چھِ قرآن تہِ ونان، نظرِ بد چھُ گژھان۔ لہذا أمۍ سٕنٛز علامت کیٛاہ چھُ؟ بڑِ پرُن بسم اللہ الرحمن۔ کۭژاہ گٔے؟ ژور۔ جزاک اللہ۔ گۄڈٕنیُک 51 رکعت، دوٚیِم وٲج، ترٛیٚیِم خاکس پٮ۪ٹھ سجدٕ، ژوٗرِم بسم اللہ پرُن۔ اَسہِ سٲنۍ اہل سنت برادری تہِ چھِ پران بسم اللہ نمازِ منٛز، مگر تِم چھِ پران لۄتہِ، أسۍ چھِ پران بڑِ۔ اَسہِ چھُ مومن سٕنٛز علامت۔ اور پوٗنٛژِم فرماوان، وزیارت الاربعین۔ مومن سٕنٛز علامت چھِ، سُہ چھُ زیارت اربعین کران۔ چاہے وۄنۍ یہِ نزدیٖک آسہِ آغہٕ سٕنٛدِس روضس، خۄش نصیٖب تتٮ۪تھ پرِ زیارت۔ اگر وۄنۍ دوٗر آسہِ، تمہِ پتہٕ تہِ پرِ گرِ بِہِتھ، مسجد منٛز جمع گژھن 10 مومن، 20 مومن، پتہٕ پرن یہِ زیارت اربعین، اربعینُک دۄہ۔ لہذا یہِ زیارت اربعین، یہِ چھُنہٕ صرف، مےٚ کوٚر نا عرض، اتھ منٛز کۭتیاہ چھُ اسہِ کہِ یُس اربعین وٕنکیٚس سون بچہِ، سٲنۍ بچی، حتیٰ تُہۍ وٕچھِو کم چھِ وٲتۍ کربلا۔ أسۍ گرِ بِہِتھ دپان، نہ حظ گرمٕے چھُ، نہ ہۄ گژھِ، اصلی چھُنہٕ بُلاوٕ کِہیٖنۍ۔ مگر یِمن بُلاوٕ چھُ، تِمن چھَنا گرمی، یِم وٕنکیٚس تتہِ انتظامات کران، تِمن چھَنا گرمی۔ نہ، حقیقتاً تُہۍ وٕچھِو، یُہُس دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ، یعنی وٕنہِ چھُ رسمی اعلان گژھنَے، 3 کرورن پٮ۪ٹھ ووت یُہُس امام حسین علیہ الصلوۃ والسلامن ہٕنٛدۍ مہمان کربلاہس منٛز۔ چھَنہٕ لۄکٕٹ کتھ کینٛہہ کہِ ماشاء اللہ یِم حجس ٲسۍ، تِم وننو تۄہہِ 20 لچھ، 30 لچھ پتہٕ کیٛاہ چھُ حالات گژھان۔ وۄنۍ ییٚتٮ۪تھ 3 کرور چھُنہٕ جوک کینٛہہ۔ اتھ کُس چھُ؟ عراق کِس أکِس ووٚنُکھ، دوٚپُس، جناب، مےٚ ؤنۍ تو، تُہۍ کوٗتاہ انتظام کران؟ اگر اکوے اکوے گِلاس تہِ نِمو دۄہس، تریشہِ گِلاس یا تریشہِ بوتل، یِم کٔژ کرور گٔے؟ یہِ کتہِ آو؟ یہِ پونٛسہٕ کُس دِوان؟ وۄنۍ دپان فنڈنگ ما چھِ گژھان؟ نہ۔ تٔمۍ ووٚن اکوے جواب، دوٚپنس، ییٚمہِ اربعینُک یُس مٲلِک چھُ، یُس بادشاہ چھُ، سُہ چھُ قمر بنی ہاشم ابا الفضل۔ لہذا یہِ چھُ اربعین۔ مگر بہٕ کرٕ صرف زیارت اربعین کینٛہہ جملہٕ عرض، تاکہ انشاءاللہ مستفید گژھو یہِ زیارت اربعین کیازِ چھُ یوٗتاہ مُہِم۔ امام فرماوان، مومن سٕنٛز علامت چھُ زیارت اربعین۔ بس اختصار کر، زیارت اربعین یُس أسۍ انشاءاللہ پٔرِو تہِ، انشاءاللہ پرو تہِ اربعینُک دۄہ، یُس یپٲرۍ آسیو، اگر نہٕ یاد آسہِ، یوٗٹیوٗب کھُلٲیِو، أتی لیکھِو زیارت اربعین، بیٛاکھ پرِ بوٗزِو۔ آز چھِ اَسہِ فیسلٹی الحمدللہ بہتر۔ بہتر ٲسِو جمع گٔژھِو مسجد منٛز، امام بارگاہس منٛز، عزا خانس منٛز، پتہٕ پرہو اِکوٹے۔ وۄنۍ اگر نہٕ یہِ گوٚو مُمکِن، تیٚلہِ گرن منٛز چھُ مُمکِن، آز ڈِوایس چھُ برونٛہہ کنہِ لٲگِتھ، تھوٚو بوٗز یہِ زیارت اربعین۔ زیارت اربعین کیٛاہ چھُ فرماوان؟ اتھ منٛز چھُ ستھ محورن پٮ۪ٹھ یہِ زیارت۔ اکھ، امام حسین کُس چھُ؟ یزیدن کیٛاہ ووٚن؟ یہِ چھُ باغی۔ یِمو ہسا کوٚر خلیفہ وقتس خلاف۔ اتٮ۪تھ چھُ اتھ زیارتس منٛز ہیٚچھناوان امام حسین چھُ کُس۔ اللہ اکبر۔ دوٚیِم، امام حسینن کیٛاہ کوٚر؟ کیٛاہ کوٚر سید الشہداء علیہ السلام؟ ترٛیٚیِم، اَسہِ گژھِ نا پتہ آسٕنۍ، یعنی یہِ چھُس نہٕ بہٕ ونان، یہِ گژھِ خود معصوم فرماوان، میٲنۍ جدن کیٛاہ کوٚر۔ امام صادق علیہ الصلوۃ والسلام دشمنس کران معرفی۔ کُس اوس امام حسینس دشمن؟ تِم نہ ٲسۍ نہٕ یہوٗدۍ، تِم ٲسۍ نہٕ مشرک۔ توجہ تھٲیزیو، یہِ نہٕ خۄدا رٔچھِن سٲنۍ نماز، سٲنۍ روزٕ پتہٕ سۄے آسہِ یۄس عمر سعد سٕنٛز ٲس۔ عمر سعد اوس نا نماز پران؟ سُہ اوس نا روزٕ تھاوان؟ تٔمۍ ووٚن نا، تُہۍ چھِو مرثین منٛز، اوس یِہوٚے روزِ جمعہ سپنِتھ جمع باین تہٕ گوٚبرن۔ کمہِ دۄہ؟ کیازِ؟ دوٚپُکھ، نماز جمعہس گوٚژھ نہٕ ژیر۔ تیٚلہِ کیٛاہ فرق نمازِ؟ ہُم تہِ ٲسۍ مُسلمان، ہُم تہِ پران کلمہ لا الہ الا اللہ۔ کیٛاہ ٲس دلیل امام حسینس؟ تٔمۍ کوٚر قیام۔ کیٛازِ درٛاو شُرۍ بٲژ ہٮ۪تھ؟ کیٛازِ کوٚڑُن یہِ شیٖر خار؟ کیٛازِ تُلِن کورِ سۭتۍ؟ جنگس منٛز چھُنہٕ، کُنہِ جنگس منٛز وٕچھِو نہٕ تُہۍ کورِ نِوان سۭتۍ، اولاد نِوان، شرِ تہٕ، مگر اتھ منٛز کیٛازِ نِکھ؟ یہِ چھُ یتھ زیارت اربعینس منٛز امام فرماوان۔ بیٚیہِ ٲخرس کیٛاہ بنیو سید الشہداء علیہ الصلوۃ والسلام؟ آیا بظٲہر یزیدن زیوٗنا کِنہٕ ہوٗر؟ ییٚتٮ۪تھ چھُ اَسہِ ہیٚچھناوان یہِ اربعین۔ اور سٔتِم اظہار، کِتھ پٲٹھۍ کرو أسۍ محبتُک اظہار پننِس آغس سید شہداء علیہ السلام؟ ستھ محور چھِ، بہٕ ہٮ۪کہٕ نہٕ سٲری ؤنِتھ کینٛہہ، البتہ اکھ زٕ کرٕ عرض، تُہنٛز زحمت کرٕ تمام۔ گۄڈٕنیُک ییٚلہِ شروع چھُ گژھان معرفی، یعنی امام حسین چھُ کُس، پتہٕ چھُس پنُن فرزند کران سلام، السلام علیک یا ولی اللہ و حبیبہ۔ شروع چھُ گژھان اتے پٮ۪ٹھ زیارت۔ السلام علی خلیل اللہ و نجیبہ، السلام علی صفی اللہ۔ اکہِ اکہِ ووٚننس، سلام ٲسِن ولی خدایس۔ یعنی میون جد نہ اوس نہٕ بٲغی، سُہ اوس ولی خدا، خداے سُنٛد ولی۔ سُہ ہا اوس حبیب، دوست تٔمۍ سُنٛد۔ السلام علی خلیل اللہ و نجیبہ۔ سُہ ہا اوس نجیب، شریفن ہُنٛد سردار۔ سُہ ہا اوس خلیل، یِتھ پٲٹھۍ جناب ابراہیم اوس خلیل اللہ۔ سُہ ہا اوس صفی، یِتھ پٲٹھۍ جناب آدم اوس صفی۔ امہِ پتہٕ چھُ امام مصیبت ہا اتھ زیارتس منٛز پران، السلام علی الحسین المظلوم الشہید۔ سلام ٲسِن تٔمِس حسینس یُس مظلوم اوس، یُس شہید آو کرنہٕ۔ السلام علی اسیر القربی۔ سلام ٲسِن تٔمِس میٲنِس جدس یُس رنگہٕ رنگہٕ آو ولنہٕ، اسیر آو کرنہٕ، اسیر آو کرنہٕ۔ توے چھِ لیکھان، ییٚلہِ صبح عاشورہ درٛاو جناب سید الشہداء علیہ السلام مقتل لیکھان، امہِ پتہٕ دیُتُن صدا خٲمہٕ گاہ کُن، السلام علیکن یا بنات الرسول، اے رسول سٕنٛزو کوریو، میٲنۍ ٲخری سلام آ بوٗزِو، هذا اجتماع الآخر، یہِ ہا چھُ ٲخری ملاقات۔ تاریخ لیکھان، مقتل لیکھان، پرُن گژھِ۔ جوانو، مقتل پٔرِو واللہ۔ اگر گرس منٛز اکھ اکھ صفہٕ تہِ پٔرِو مقتلُک، پتہٕ وٕچھِو تُہۍ حقیٖقتاً کیٛاہ چھُ علماہو لیوٚکھمُت امام حسینٕنۍ مُصیبت۔ فرماوان، ییٚلہِ جناب اُمہِ کلثوم آیہِ، بڑِ بڑِ ووٚدُن، بڑِ بڑِ فریاد دِتِن۔ دوٚپمَس، یا اخی، اے میانہِ بایہِ، ژےٚ کیٛازِ ییٖژاہ جلدی مرنٕچ؟ امام حسین ووٚتھُس بیٚنہِ دِتھ، کیٛازِ آسٮ۪م نہٕ جلدی؟ نہ چھُم کانٛہہ یاور، نہ چھُم کانٛہہ مددگار۔ بہٕ چھُس تنہا، مےٚ چھُنہٕ کانٛہہ وٕنکٮ۪س۔ جناب اُمہِ کلثوم چھَس فرماوان، اے بٲے صبا، تیٚلہِ کرکھ نا اسہِ پٮ۪ٹھ اکھ مِنتھا تھاوکھ، فردوا الی جدنا، تیٚلہِ سوزکھ اسہِ واپس مدیٖنہٕ۔ أسۍ بیٚہمو بٔڑِ بابس نِش۔ سید الشہداء علیہ السلام چھُس فرماوان، اے بیٚنہِ دِدِ، یہِ نہ چھُم نہٕ مُمکِن، کیازِ مےٚ چھُکھ آسمان کیو زٔمیٖن وَتہٕ کَرِمَژٕ بنٛد۔ لہذا أمِس چھِ وَنان یَتھ زِیارتَس منٛز، السلام علی اسیر الکربات۔ اَمہِ پَتہٕ چھُ اَمہِ کھۄتہٕ تہِ سخت جملہٕ فرماوان، وقتیل العبرات۔ قتیل العبرات چھُ وَن کٲشِرُک لفظ اکھ، یعنی یُس اِنسان یی ؤدۍ ؤدۍ مارنہٕ۔ توے اوس امام زین العابدین علیہ السلام فرماوان، میون باب اوس تیوٗتاہ اسیٖر، تیوٗتاہ غریٖب، تیوٗتاہ مظلوٗم، پانے اوس ودان تہِ پانے اوس۔ یوٗتاہ اوس امام حسین گوٚمُت مظلوٗم۔ یعنی تُہۍ وٕچھِو واقعاً آز اگر أسۍ وٕچھان چھِ یہِ اربعینٕکۍ مومن یِم زوار توٚتَتھ گژھان، اگر یِمن یاد پیٚیہِ 1400 برونٛہہ 61 ہجری ہُنٛد اربعین، ییٚلہِ نہٕ کانٛہہ اوس جناب زینب کبریٰ ہس تتہِ۔ السلام علی قتیل العبرات۔ دوٚیِم کیٛاہ کوٚر امامن؟ فاحذر فی الدعاء، لُکن کوٚرُن دعوت خدایس کُن۔ ومنح النصح، بیٚیہِ کٔرنکھ نصیحت۔ وبذل مهجته فيك ليستنقذ عبادك من الجهالة وحيرة الضلالة۔ خوٗن دیُتُن، زُو دیُتُن، اولاد دِتِن، کمہِ خٲطرٕ؟ تاکہِ لُکھ گٔژھۍ گُمرٲہی منٛز نیرٕنۍ۔ یہِ چھُ دوٚیِم۔ ترٛیٚیِم بس یہِ کر عرض تہٕ تُہنٛز زحمت کر تمام، زیادٕ وقت نِمہٕ نہٕ۔ ترٛیٚیِم چھُ یتھ زیارتس منٛز ونان کہِ امام حسین کٔمۍ مور، دُشمن پرزناوان۔ کٔمۍ سا کوٚر امام حسین قتل؟ عمر سعد۔ عمر سعدس ووٚن امام حسین، دوٚپُس، "ہے عمر سعد، مےٚ چھُکھ نا زانان؟ ژٕ چھُکھ نا مےٚ زانان؟ مےٚ سۭتۍ وۄتھان بیٚہان اوسُکھ۔ یہِ بدبخت چھُس دَپان، یا حسین، بہٕ زانَتھ ژٕ اَصٕل پٲٹھۍ، ژٕے یوت نہٕ کینٛہہ، چٲنِس بابہٕ سٕنٛدۍ 12000 معجزٕ یاد چھِ۔" اَسہِ کٔژ حدیث امیر المومنین سٕنٛدۍ یاد؟ عمر سعدس کۭتیاہ یاد؟ اما احد چھُم، بٕے دِمے گۄڈٕ۔ مرثین منٛز ووٚنمُت مصطفیٰ۔ یہِ چھُ روایت۔ انی حرمت اعضاء اہل البیت۔ واللہ، بہٕ چھُس قسم کھٮ۪وان، اہل بیتن چھُ اذیت تہٕ آزار واتناوُن حرام۔ ہا، تیٚلہِ کیٛازِ چھَم واتناوان؟ زِٹھِل چھَم نا رَٹٕنۍ۔ ہاں، گام دٔزِتن، گرٕ گٔژھتن وُجار، بہٕ گژھٕ زیُٹھ۔ مےٚ چھُ شہرِ رے رَٹُن، مےٚ چھُ حٲکِم بَنُن۔ اَدٕ اَتھ منٛز گٔژھتن فاطمہ زہرا سُنٛد خانہٕ وُجار۔ کمو مور امام حسین؟ یِم نہ حض ٲسۍ نہٕ ہُشہِ مُشہِ یِوان، نہ تۄہہِ خیال گژھیو کربلاہس منٛز ٲسۍ آمٕتۍ شاید وَلہٕ تَتہِ ما چھُ بٲگراوان کینٛہہ تہٕ ؤلِو۔ نہ، یِم ٲسۍ زانان، زٲنِتھ مٲنِتھ آے۔ حتیٰ عمر سعد چھُکھ ونان پننِس لشکرس کُن، دوٚپمَس، "ہیا، تیار چھُوا؟" تورٕ کیٛاہ ٲسۍ کران تِم بدبخت؟ تِم ٲسۍ نہٕ، مےٚ کوٚر نا عرض، یہوٗدی ٲسۍ نہٕ، نصارا ٲسۍ نہٕ، تِم ٲسۍ مُسلمان، بدنامِ مُسلمان، مُسلمان ٲسۍ نہٕ ناوٕکۍ مُسلمان۔ پتہٕ ووٚنُن، دوٚپُکھ، "ہا، تیار چھُوا؟ امام حسینہ چھُ کرُن قتل۔" یہِ چھُ بہرحال مصنفن، خدا کٔرنس غریق بحر رحمت، فرمومُت، ٲسۍ کلمہٕ گو، کلمہٕ پران، تیز کران کرتب۔ یورٕ ٲسۍ پران لا الہ محمد رسول اللہ۔ مارُن کُس؟ رسول خداے سُنٛد۔ توے چھِ أسۍ ودان، توے چھِ أسۍ باقہٕ ژھٹان۔ امام نہ مور نہٕ تِمو یِم نہٕ زانان آسن۔ نہ، یِمو مور زانن والیو۔ زانان ٲسۍ، یہِ چھُنہٕ میون حق، توتہِ تھپھ دِوان۔ زانان ٲسۍ، بہٕ نہ چھُس نہٕ یتھ سٹیجس لایق، توتہِ کھسان۔ یہِ کیٛاہ یٲری کرِ امام حسین علیہ السلامس؟ یہِ کیٛاہ یٲری کرِ؟ مثلاً راتھ اوس أکۍ شخصن اصل پوسٹ لیوٚکھمُت، ہے، امام چھُنہٕ وٕنکیٚس کِہیٖنۍ، 3 کرور وٲتۍ کربلا۔ ییٚلہِ امام کرِ آلو، تٔمِس لیوٚکھُکھ یورٕ، چوٗنٛکہِ ییٚلہِ امام کرِ آلو، تتہِ نہ آسہِ نہٕ پمہِ ساتہٕ، کیٛازِ امام منٛگہِ زُو۔ امامس چھِ تِم ضوٚرتھ یِم پٔزۍ پٲٹھۍ آسن تیار۔ توے چھِنہٕ وُنہِ 313 کمانڈر گژھان تیار۔ یہِ چھُ اکھ حسرت امام زمان علیہ الصلوۃ والسلام۔ کیازِ؟ ییٚلہِ یِتھی لُکھ آسن، 12000 موزٕ یاد، نمازٕ پٔرۍ پٔرۍ خم گوٚمُت، کمرن تِمن یہِ یڈ ٲسٕکھ ژامٕژ کمرس سۭتۍ تہجد پٔرۍ پٔرۍ، مگر ییٚلہِ آے شعوٗر اوسُکھ نہٕ کِہیٖنۍ، وقتہٕ کِس امامس کوٚرُکھ ذبح، کوٚرُکھ وقتُک امام۔ اچھا، بیٚیہِ جایہِ لیکھان، ییٚلہِ وۄنۍ سید الشہداء سُنٛد سرِ نازنیٖن نیوٗکھ یزیٖدس نِش، دوٚپُس، "اے یزیٖد، اَسہِ اوٚنُے بوٚڑ تحفہٕ۔" دوٚپُس، "تۄہہِ کیٛاہ اوٚنوُ؟" یِم چھِس وَنان اورٕ، "ژٕ بَر سا سٲنۍ ٹھیلہٕ، سٲنۍ تِجوری، سٲنۍ چندٕ کمہِ سۭتۍ؟ املأ الرکابی من ذہب او فضہ، سۄنہٕ سۭتۍ، رۄپہٕ سۭتۍ بَر سٲنۍ یِم ٹھیلہٕ۔ کیٛازِ؟ انی قتلت سید النجباء۔" اَسہِ نہ مورٕے نہٕ عام نفرا کینٛہہ، یعنی زانان چھِ، اَسہِ آو مور شریفن ہُنٛد سردار۔ چھُ تُہۍ، توے چھُ حسرت، کربلا چھُ حسرت۔ بے خبر ٲسۍ نہٕ، پتہ ٲسٕکھ جناب زہراس کُس مقام چھُ اور أمۍ سٕنٛدٮ۪ن فرزندن کِس حرمت گژھِ رچھُن۔ پھٕٹرٲوٕکھ سۄ حرمت، تباہ کٔرٕکھ سۄ حرمت۔ دوٚپس، قتلت خیر الناس اما و ابا۔ اَسہِ مورُے سُہ، قتلت، اَسہِ ہا مور سُہ یُس مول تہٕ موج تہٕ ییٚمۍ سُنٛد بہتریٖن انسان اوس۔ یِم آے یتھ زیارتس منٛز، فرمان امام، قد تواضر علیہ من غرته الدنیا، دُنیاہن دیُتُکھ دھوکہٕ، وۄنۍ چھکھ نہٕ اتھے یِوان۔ ہے، یہِ راتھ تام اسہِ سۭتۍ اوس، ہے، أسۍ ٲسۍ أمۍ سٕنٛدِ جد سُنٛد کلمہٕ پران، ہے، أسۍ ٲسۍ یِمن سۭتۍ وۄتھان بیہان، ہے، أمۍ سُنٛد بابا اوس مشکل کُشٲیی کران، مٔشِتھ گوٚو لُکن۔ زیارت فرماوان، وباعه بالارذل الادنی وشری آخرته بثمن اوقس وتقرص وتردی فہوی۔ یعنی پنُن دُنیا تہٕ ٲخرت پنُن کھیوکھ کٕنِتھ کھۄٹٮ۪ن پونٛسن۔ اکہِ چیٖزٕ خٲطرٕ کوٚرُکھ پنُن ٲخرت تباہ، پنٕنۍ قبر۔ وٕچھ حظ، نہ وسہِ قبرِ منٛز اولاد، نہ وسہِ خاندارِ، نہ وسہِ بچہِ، نہ وسہِ مال، مگر جواب چھُ مےٚ دیُن پگاہ قبرِ منٛز۔ لہذا امام فرماوان اتھ زیارتس منٛز، یِمو کوٚر پنُن ٲخرت کھۄٹٮ۪ن پونٛسن ژھُنُکھ کٕنِتھ۔ یہِ چھُ ترٛیٚیِم، بس انشاءاللہ یُتُے کر عرض۔ مگر تُہۍ وٕچھِو، ییٚلہِ سید الشہداء علیہ الصلوۃ والسلام یہِ زیارت پٔرۍزیو، میٲنۍ چھو بہرحال گُزٲرِش، یہِ نہٕ کانٛہہ روزیو یہِ زیارت پرنہٕ، کیازِ یہِ چھِ تِم کلمات، یِم چھِ امام سٕنٛدۍ کلمات۔ أسۍ چھِ الحمدللہ مرثی پران، واز بوزان عام انسانن ہٕنٛدۍ، یا مرثی پرو أکِس مصنف سُنٛد کلام، مگر ییٚتٮ۪تھ کلامِ امام آسہِ، اَسہِ کوٗتاہ پزِ سُہ بوزُن تہِ تہٕ پرُن تہِ۔ لہذا اربعینُک دۄہ اکھ وقتا کٔڑۍزیو پانس، خلوتس منٛز بِہزیو، یہِ زیارت اربعین پٔرۍزیو۔ اگر نہٕ کٲنٛسہِ آسہِ وۄتھان تہِ، لٲگِو ڈِوایس چھُو، موبایل چھُو برونٛہہ کنہِ، لٲگِو، بوٗزِو، مگر محروم گٔژھزیو نہٕ کٕہٕنۍ امہِ زیارت اربعین نِش۔ دپان ییٚلہِ وٕچھِو تُہۍ کمو مور امام حسین، ییٚلہِ امام حسین علیہ السلامس ٲخری وقت ووت، ییٚلہِ زیٖنہٕ پٮ۪ٹھ پیوٚو بر زٔمیٖن، تھوٚکمُت اوس مظلوٗمِ کربلا، سٮ۪ٹھاہ اوس تھوٚکمُت۔ زانہِ سُے واللہ، ییٚمہِ صُبحٕکۍ پٮ۪ٹھ اولاد تُلۍ، بٲے تُلِن، اصحاب تُلِن، خٲمہٕ گاہ اوس یِوان تہٕ نیران۔ امام حسین علیہ الصلوۃ والسلام اوس اتھ خٲمس منٛز گژھان تہٕ یِوان۔ مگر ییٚلہِ ٲخری وقتس منٛز سرکار سید الشہداء علیہ الصلوۃ والسلام پیوٚو زیٖنہٕ پٮ۪ٹھٕ بر زٔمیٖن، واللہ خدا کٔرنو زیارت اربعین نصیب۔ واللہ تُہۍ وٕچھِو پتہٕ سۄ جاے، یتھ جایہِ فاطمہ زہران ووت، یتھ جایہِ جناب زینب کبریٰ ہن باقہٕ ژھچہِ۔ دپان ییٚلہِ اتھ سنہِ رسہِ منٛز پیوٚو، کینٛہہ وقت گوٚو، تھوٚکمُت اوس امام، وارٕ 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 ترٛاین چشمانِ مبارک یلہٕ۔ اتہِ ترٲوٕن نظر، سیٖنس پٮ۪ٹھ باسیوس بار، سنگیٖنی باسیس۔ سون آغہٕ مظلومِ کربلا چھُ وارٕ وارٕ چشمانِ مبارک یلہٕ ترٛاوان۔ صدا دیُتنس، "من انت؟" پترٕ مالیو، پترٕ ماجو، ژٕ کُس سا؟ دپان أمۍ بدبختن ووٚنُس اورٕ، "انا شمرِ ذوالجوشن۔" ہے، ژٕ چھُکھ نا زانان یہِ کُس بدن چھُ؟ یتھ اوس بوسہٕ دِوان رسول خدا۔ عزادارو، یا خدا کٔرنَوُن نصیٖب، بہٕ کرٕ یِہوٚے دُعا۔ کیازِ یہِ درد چھُ سُہ درد یُس گوٚمُت آسہِ نا کربلا، تٔمِس چھُ جگر ژھٮ۪نان، تٔمِس چھُ اَمہِ ساتہٕ واللہ یہِ مُصیٖبت یاد پٮ۪وان، سُہ قتل گاہ یاد پٮ۪وان۔ دپان چھُس، وَن سا ژٕ کیازِ مےٚ کھوٚتمُت؟ دوٚپُس، یا حسین، مےٚ چھُکھ ژٕ ذبح کرُن۔ اللہ اکبر۔ امام حسین ووٚتھُس، مےٚ کوٚر حلال حرام، حرام کوٚرمَ حلال، ژٕ کیازِ چھُکھ مےٚ ماران؟ یہِ چھُس وَنان اورٕ، یا حسین، واللہ تُہۍ چھِو سید النجبا، تۄہہِ کٔرٕو حلالس رٲچھ، تۄہہِ ترٛوو حرام پننہِ زندگی منٛز نٮ۪بر، تُہۍ لاریو نہٕ اکھ أکۍ سٕنٛدِس حقس تہٕ میٖراثس۔ دوٚپمَس، تیٚلہِ کیازِ چھِو ماران؟ تۄہہِ چھُو پتہ کیُتھ جواب دیُتنَس؟ اللہ اکبر۔ اگر آز تہِ چھِنہ پارا چنارس منٛز ماران، اگر آز تہِ کُنہِ جایہِ مومِنن ماران بنامِ امیر ال، یہِ مُصیٖبت اوٚنُکھ امام حسینس۔ دوٚپنس، یا حسین، بہٕ مارہتھ نہٕ، مےٚ چھُنہٕ ژےٚ سۭتۍ کٕہٕنۍ لڑٲے، بلکہِ لبغض ابی، بہٕ چھُستھ ماران امیر المومنین سٕنٛدِس۔ ہوٗر ہس اُحدُک تہٕ بدرُک، بد رویو بدرِ دیٖنس ہیوٚت ہس قصاص۔ بس عزادارو، ییٚلہِ یِہوٚے مظلومِ کربلا سید شہدا، ییٚمہِ ساتہٕ زینب کبریٰ درٛایہِ بٔنۍ وانہٕ منٛز، وۄنۍ چھُس نا واتُن کربلا۔ دپان ییٚلہِ نزدیٖک گٔیہِ، خدایا، شفیع چھِ یہِ اربعین، شفیع چھِ زینب کبریٰ، شفیع چھِ امام سجاد، خدایا سانٮ۪ن بٮ۪مارن کر شفایہِ کاملہ عطا۔ پروردگارا، سانٮ۪ن بے روزگار جوانن کر حلال روزگار عطا۔ پروردگارا، یِم نہٕ وُنیُک تام کربلا گٔے، خدایا، توٚتام نیٖزٮ۪ن نہٕ ییٚمہِ دُنیا۔ پروردگارا، یِم گٔے تہٕ بیٚیہِ کٔرزِ اَسہِ زیارت امام حسین نصیب، زیارت اربعین کٔرزِ نصیب۔ دپان حض ییٚلہِ امام سجاد ووت کربلا، ہے، وۄنۍ چھُس نا یُن پننِس بابس نِش۔ 40 دۄہہِ چھُ پکان امام سجاد علیہ السلام۔ ییٚلہِ نزدیٖک ووت، اتہِ وُچھُن اکھ شخصا قبر نالہٕ متہِ رٔٹِتھ۔ امام سجادن رُکو قٲفلہٕ، گۄڈٕ گوٚو پانہٕ برونٛہہ کُن۔ ییٚلہِ نزدیٖک سپُن، اتہِ وُچھُن بٔڑِ باب سُنٛد صحابی جناب جابر بن عبداللہ۔ سلام کٔرنس۔ دپان ییٚلہِ جابرن نظر ترٲو، دوٚپمس، کم حض چھِو؟ دوٚپمس، بہٕ حض چھُسے دۄکھٕ لدٕ، بہٕ حض چھُسے أمِس یُس صاحبِ قبر چھُ، أمۍ سُنٛدُے اسیٖر فرزند امام زین العابدین۔ دپان جناب جابر ہیوٚتُن تھوٚد وۄتھُن۔ اے واللہ، ییٚلہِ کٲنٛسہِ چھُنا مُصیٖبت یِوان، ییٚلہِ کٲنٛسہِ بوے راوان، ییٚلہِ کٲنٛسہِ اولاد راوان، ییٚلہِ کٲنٛسہِ باب راوان، پتہٕ گژھان أمِس کران أسۍ نالہٕ موت، کیازِ اتھ زخمس دِموس مرہم۔ مگر امام سجاد گوٚو یورے، أمۍ روٚٹ جناب جابر نالہٕ متہِ، یوٗتاہ چھُ ودان، اے جابر، ژٕ نا اوسُکھ نہٕ کربلا، اے ژٕ ہا وٕچھکھ سٲنۍ مُصیٖبت۔ اما کینٛہہ وقت گوٚو، جناب سجاد علیہ السلام چھُس ونان، جابر نیر سا ہنا دوٗر پہنتھ۔ دوٚپمس، مولا کیازِ؟ دوٚپمس، اورٕ چھِ میانہِ پۄپھٕ نیران۔ اللہ اکبر، عزادارو۔ اے بیٚنہِ چھُ بوے وُچھُن، 40 دۄہۍ چھُس وُچھُن۔ اللہ، اللہ۔ دپان ییٚلہِ زینب کبریٰ، ییٚلہِ آیہِ لاران لاران، دپان ترٛووُن پان اتھ قبرِ پٮ۪ٹھ۔ صدا دیُتنس بٲے صٲبا۔ نہ واللہ، اے زینب چھس ونان، بایا، اے بہٕ ہاو یا کوفٕکہِ مُصیبت، بہٕ ہاو یا بازرٕکہِ مُصیبت، بہٕ ہاو یا زندانٕکہِ مُصیبت، بہٕ ہاو یا دربارٕکہِ مُصیبت، کِنہٕ بہٕ وَنَے بٲے صٲبا، اے ژٕ ما اوسَم سۭتۍ، اے ژےٚ ما چھے پتہ مےٚ سۭتۍ کیٛاہ کیٛاہ آو کرنہٕ؟ اے بایا نیرکھ نا قبرِ منٛز۔ اے زینب۔ اللہ، اللہ۔ امام سجادس پیٚیہِ نظر، دوٚپُن، میٲنۍ پۄپھٕ دٮ۪د گٔژھ نہٕ ہلاک گژھٕنۍ۔ تھوٚد تُجِن، مگر عزادارو، یہِ ٲس زینب، یہِ ٲس اتھ قبرِ پٮ۪ٹھ بیٖٹھ، مگر یاد آسٮ۪س پیوٚمُت سُہ عاشورا، ییٚلہِ وُچھُن بدنِ حسین، یتھ تیٖرو تہٕ کانو اوس نہٕ کانٛہہ جاے تھٲومٕژ زخمو سوا۔ مگر روایت لیکھان، دپان، بیان کران، ییٚلہِ زینب کبریٰ اتھ بدنس نِش وٲژ، خم گٔیہِ، خم گٔیہِ، روزِ عاشورا خم گٔیہِ، میٖٹھ دِتنس۔ مما امہِ پتہٕ دیُتُن فریاد، گاہے دیُتُن بٔڈِ بابس فریاد، گاہے دیُتُن بابس فریاد، گاہے کوٚرُن دٮ۪دِ آلو۔ دپانس اکہِ وقتہٕ وُچھُن یہِ بدن حرکت کران، یہِ بدن ہٮ۪وان تھوٚد وۄتھُن، پتھر پٮ۪وان۔ ییٚلہِ جناب زینبن ترٛٲو نظر، وُچھُن پنٕنۍ دٮ۪د زہرا نرِ دٲرِتھ۔ اے وَلہٕ حسینا، اے بہٕ لگے بلاے اتھ بدنس، یتھ سر تہِ کوٚرہے جُدا۔ اے پترا، مےٚ ہا ترٛوو جنت، تھوٚد وۄتھکھ نا حسینا۔ اے ژےٚ ہا چھُے بدن پارٕ پارٕ کوٚرمُت، اما سرٕچ زیارت کران۔ ألا لعنة الله. بہٕ ہسا چانہِ مایہِ جنت ترٛٲوِتھ آیس تہٕ مولوی صٲبُن سایہِ روٗزِن بحال۔ اکھ اکھ نرٕ تُلۍزیو ییٚلہِ حضرت زہرا آیہِ۔ کِتھ کٔنۍ آیہِ حضرت زہرا؟ اکھ اکھ نرٕ تُلۍزیو سٲری۔ چانہِ پُترٕ ماجہِ سٲری۔ مورٕ درٛاٹھ آو، مورٕ درٛاٹھ آو۔ خلقو تام پُتر ماجہِ سٲری۔ مگر کیٛاہ گوٚو پتہٕ رو مے مۄکھاو مے۔ حسن میانیو، یہِ کیٛاہ وٕچھان چھَس تہٕ دٮ۪د لٔجیو تام پُتر ماجہِ۔ تختس پترو مگر امام حسین ٲسۍ کُلۍ ژٔٹمٕتۍ۔ حضرت زہران کیٛاہ وُچھ؟ اکھ اکھ نر تُلیو گال مکٲیو۔ دوٚپنس بید لجیو، لولہٕ کُلۍ یِم چٲنۍ گُلۍ للناوو، لولہٕ کُلۍ یِم چٲنۍ۔ یِم کمہِ کُلۍ ژٹنٲے دٮ۪د لجیو، لولہٕ کُلۍ یِم چٲنۍ۔ واپس ہاوو۔ وَنتم با کتہِ چھے تہٕ با۔ اگر بہٕ کیٛاہ وَنہٕ پننِس بابس، یُس بہٕ رسوٗلِ خۄدا سۭتۍ اوسُس، کیٛاہ ووٚنس؟ دوٚپنس، باب گوٚو رچاوو۔ وٕنکٮ۪ن چانٮ۪ن مےٚ کیٛاہ۔ کور لگیو بابا۔ وٕنکٮ۪ن چانہِ مٔرِتھ تہِ روٗدِم نہٕ پتھ کرم ایمان۔ اگر مےٚ کیٛاہ وُچھُن، مےٚ وُچھُن امام حسینس کھۄرِ تل علی اصغر۔ دوٚپنس، میانہِ پوٚترو، نتہٕ یِمن یہِ اصغر، یِمن ہاو بٲے۔ ییٚمِس کان آو حسینس کُلۍ ژٔٹۍ أمِس۔ اگر بہٕ کُس، أمِس گژھِ نا آسُن پوٚترٕ ماجہِ، گژھِ نا آسُن اولاد برونٛٹھ کَنہِ۔ أمِس یُس اولاد اوس، سُہ اوس سیٚکہِ پٮ۪ٹھ پٮ۪تھر پٮ۪تھ۔ دوٚپُن، یہِ کیٛاہ حضرت زہرا وَنان، کَتہِ چھِ دٮ۪دٕ اصغرے؟ بہٕ یہِ تَس پُشراو، بہٕ یہِ تَس۔ کَتہِ چھِ دٮ۪دٕ اصغرے؟ پُشراو بہٕ یہِ تَس۔ تَس ؤنِو دۄدُک داو، سۄ کَرٮ۪س ہو، چھُس دۄد۔ مگر یہِ چھٔژ دٲر، روٗر دٲر چھے بٔرِتھ رَتہٕ سۭتۍ۔ مگر میانہِ پوٚترٕ، بہٕ اگر وۄنۍ واپس جنتس منٛز گژھٕ، بہٕ کیٛاہ وَنہٕ تِمن تَتہِ؟ بہٕ کِتھ کٔنۍ اَژٕ بیٚیہِ واپس جنتس منٛز؟ دوٚپنَس پوٚترو، بہٕ تہِ گرٛایہِ مت دِتس ژٕ کون کتھ چھُکھ کران تہٕ موج؟ دوٚپنَس، میانہِ پوٚترٕ، چون سر چھُ تھدِس نٲلِس سوار، مگر میانہِ پوٚترٕ، بہٕ کیٛاہ کرے؟ گوٚبرو، بہٕ تہِ ننہٕ وول، بہٕ تہِ۔ بیٚیہِ کیٛاہ کرے میانہِ؟ کرے عذر خواہ مہراز قاسمس کرے۔ شان للوے چون۔ مگر بیٚیہِ کیٛاہ ووٚننس؟ دوٚپنس جگرو، مےٚ نو آیہِ آنٛگ ضربہِ دروازس، مےٚ نو کِتھ پٲٹھۍ رٹے چون؟